یہِ چھِ مُسلمان کوٗر۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دُکھ بھرا واقعہ، یعنی اکھ کشمیٖرٕچ کوٗر یُس أکِس بیٚیہِ لڑکس سۭتۍ آیہِ رٹنہٕ، ہندو دھرمہٕ کِس لڑکس سۭتۍ آیہِ رٹنہٕ۔ ویڈیو کلپ ہاونہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر ریلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ۔ افسوس، افسوس، افسوس ہا۔ یہِ چھِ مُسلمان کوٗر۔ مُسلمان کوٗر ژٔج مےٚ ہِنٛدِس ہیہرَس سۭتۍ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ کشمیٖرٕچ کوٗر یُس أکِس ہیٚنٛدۍ لڑکس سۭتۍ آیہِ رٹنہٕ۔ دوستو، یِمو ییٚلہِ یہِ وٕچھُکھ تہٕ یِمو بنووُکھ اَتی ویڈیو، کیازِ کہِ أتی چھِ لگان یِہنٛدٮ۪ن پیرنٹن پتہ۔ یِمن چھِنہٕ آسان پتہ کینٛہہ سٲنۍ کورِ کتہِ چھِ، سٲنۍ لڑکہٕ کتہِ چھِ۔ یِم چھِ ونان گرِ أسۍ گژھو یپٲرۍ کوچِنگ، ہپٲرۍ چھِ آسان پھیران۔ باقی دوستو، تۄہہِ چھُو میانہِ طرفہٕ اکھ گُزٲرِش، پننٮ۪ن بیٚین ٲسۍزیو نہٕ زیادٕ دِوان اورٕ یورٕ پھیرنہٕ کینٛہہ۔ بہٕ چھُس نہٕ ونان سارے چھِ ہِشے آسان کورِ، مگر کینٛہہ کورِ چھِ آسان یِژھ، یِم باقین کورٮ۪ن تہِ چھِ بِگڑاوان۔ باقی دوستو، یتھ ویڈیوس متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ ییٚمِس بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب۔ دِیِو مےٚ اجازت، اللہ حافظ۔